إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكتاب الحكيم وبالفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم: إنما يعمر مساجد الله من آمن بالله واليوم الآخر وأقام الصلاة وآتى الزكاة ولم يخش إلا الله، فعسى أولئك أن يكونوا من المهتدين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نعوذ بك من علم لا ينفع، ومن قلب لا يخشع، ومن نفس لا تشبع، ومن دعوة لا يستجاب لها. اللهم إنا نعوذ بك من منكرات الأخلاق والأعمال والأهواء والأدواء. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیا لیکھی ادنیٰ امتی اکھ نعتِ محمد۔ کیا لیکھی ادنیٰ امتی اکھ نعتِ محمد۔ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ اعلیٰ تہٕ ارفع بعدِ خدا ذاتِ محمد۔ مونُتھ ژےٚ خدا توتہِ ما دیُتمُت ژےٚ خۄدا توتہِ ما پرٛاوکھ پنُن منزل۔ لٲزم شرط چھُے منزلس اثبات محمد۔ اعلیٰ تہٕ ارفع بعد خدا ذات محمد۔ نتہٕ ٲسۍ نہٕ تمہِ ساتہٕ تہِ محلات عالی شان۔ نتہٕ ٲسۍ نہٕ تمہِ ساتہٕ تہِ محلات عالی شان۔ للنٲوۍ قرآنن مگر حجرات محمد۔ اعلیٰ تہٕ ارفع بعد خدا ذات محمد۔ تمام قسمٕکۍ تعریف، تحمید، تقدیس، بزرگی برتری اللہ تبارک و تعالیٰ ہس۔ درود و سلام ٲسِن بر ذات مقدس نبی آخر الزمان صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، معزز سامعین، اکہِ طویل مدت بعد یتھ بستی اندر اکھ عظیم الشان کانفرنس، ییٚمیُک ناو چھُ اصلاحی معاشرہ۔ اور ییٚتھٮ۪ن چھِ أسۍ وٕچھان، ییٚتھٮ۪ن یتھ کانفرنس یہِ ناو چھُ اصلاحی معاشرہ، تتٮ۪ن چھُ بیٛاکھ اکھ چیٖز تہِ اَسہِ کار فرما، ییٚمہِ بستی ہٕنٛدٮ۪ن روزن والٮ۪ن ہُنٛد اکھ خواب، خصوصی طور جمعیت اہل حدیث تحصیل دمہل ہانجی پورہ۔ سُہ گوٚو، یتھ بستی ووت واریاہ کال یہِ ذہنس اندر مسجدِ ہُنٛد تعمیٖر۔ اور أسۍ وٕچھو ییٚتھٮ۪ن، یتھ کانفرنس ناو چھُ اصلاحی معاشرہ۔ اور اصلاحی معاشرہ، اتھ اندر کیٛاہ چھُ مسجدِ ہُنٛد کردار؟ اور أسۍ ییٚلہِ وٕچھان چھِ، اسلامس منٛز چھِ مسجد عبادت، اسلامس منٛز چھِ مسجد تعلیم و تربیت، ثقافت، تہذیب و تمدن کہِ اعتبار مرکزی مقام حاصل روٗدمُت، بلکہ مسلمانن ہُنٛد تمام سرگرمین ہُنٛد مرکز تہٕ منبع چھِ مسجد۔ اور اسلام کی تعلیمُک آغاز یہِ تہِ سپُد مسجدِ پٮ۪ٹھٕے۔ امیُک ابتدا کوٚر ییٚلہِ ہجرت فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور مسجد، امِچ اہمیت، امِچ افادیت سمجھنہٕ خٲطرٕ چھُ کٲفی سُہ عظیم واقعہ یُس قرآن مجیدس اندر کوٚر بیان پروردگارن۔ سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى۔ اتھ آیہ مبارکس اندر چھُ اللہ تبارک و تعالیٰ ہن اکہِ عظیم واقعُک تذکر کوٚرمُت، یتھ واقعس ناو پیوٚو الاسراء والمعراج۔ اور أسۍ ییٚلہِ نظر دوڑاوو، أسۍ ییٚلہِ یہِ آیہِ مبارک تلاوت کرو، اسہِ یی سمجھ کہِ مسجد ہٕنٛز اہمیت چھِ کیٛاہ، مسجد سۭتۍ کوٗتاہ تعلق گوٚژھ أکِس انسانس آسُن۔ اور ییٚلہِ یہِ عظیٖم سفر کوٚر نبی اکرم صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ کران بیان، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ ییٚلہِ امہِ سفرُک ابتدا سپُد، امیُک ابتدا تہِ سپُد مسجد شریف پٮ۪ٹھٕے، مسجد حرام پٮ۪ٹھٕ، اور ییٚلہِ اختتام سپُد یہِ سفر، یہِ تہِ سپُد مسجد پٮ۪ٹھٕے اختتام۔ اور اسہِ چھُ أتی سمجھ یِوان مسجد ہٕنٛز افادیت تہٕ اہمیتس متعلق۔ امِچ اہمیت چھِ کۭژاہ؟ یہِ سفر ییٚمہِ ساتہٕ شروع سپُد، یہِ سفر تہِ سپُد شروع مسجد پٮ۪ٹھٕے۔ اور ییٚمہِ ساتہٕ یہِ سفر اختتام ووت، یہِ سفر تہِ ووت اختتام مسجد شریف پٮ۪ٹھٕے۔ اور ییٚمہِ ساتہٕ دوٚیِم سفرُک أسۍ تذکرٕ کرو، ییٚلہِ مکہ پیوٚو ترٛاوُن محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ہجرت کٔر مکہ پٮ۪ٹھ مدینۃ المنورہ، نبی آخر الزمان صلی اللہ علیہ وسلم، اور یس اتھ سفرس دوران گۄڈنِچ کٲم انجام دِژ نبی اکرم صلی اللہ علیہ وسلم، سۄ کٲم ٲس تعمیٖرِ مسجد۔ اور یتھ مسجد ناو پیوٚو مسجد قباء۔ اور ییٚلہِ یِہوٚے سفر اختتام ووت، ییٚلہِ مدینۃ المنورہس اندر پنٕنۍ قدمِ مبارک گٔے ٹھہراوان محمد رسول اللہ صلی اللہ علیہ وسلم، گۄڈنِچ کٲم یۄس انجام دِژ، گۄڈنِچ فعلِ مبارک یۄس انجام گٔے دِوان نبی کائنات علیہ الصلوۃ والسلام۔ اے یتھ مدینس اندر روزن والیو، اے میانیو ساتھیو، اے میانیو صحابو، مکہ پٮ۪ٹھ مدینہ ہجرت کرنُک یُس اصل مقصد چھُ، یۄس تعلیٖم مبارک چھِ مےٚ لوٗکن تام واتناوٕنۍ، تمہِ تعلیٖم مبارک خٲطرٕ چھُ درسگاہ ضروٗرت، تمہِ تعلیٖم مبارک خٲطرٕ چھُ مدرسہٕ ضروٗرت، تمہِ تعلیٖم مبارک خٲطرٕ چھُ یونیورسٹی ضروٗرت۔ ؤلِو سا یونیورسٹی گژھو تعمیٖر کران، تمہِ دعوتُک مرکز کرو تعمیٖر، یُس دعوت خٲطرٕ آمُت چھُ کائناتس اندر نبی آخر الزمان صلی اللہ علیہ وسلم۔ یۄس گۄڈنِچ کٲم دِژٕکھ انجام، سۄ کٲم تہِ اوس مُسلمانو تعمیٖرِ مسجد، یتھ مسجد ناو پیوٚو مسجد نبوی۔ أتی چھِ فکرِ تران۔ اگرے معاشرٕ بنیو مدینس اندر، یُس معاشرٕ سٲنِس اصلاح گوٚو، یُس معاشرس اندر تمہِ وِزن سٮ۪ٹھاہ زیادٕ بربریت ٲس، معاشرس اندر ٲس تمہِ ساتہٕ سٮ۪ٹھاہ زیادٕ طغیانیت، بُرٲیی ہُنٛد اوس انتہا، قتل و غارتُک اوس انتہا، حسد کینہٕ بغضُک اوس انتہا، خانوادہ جنگ ٲسۍ سپدان۔ مگر ییٚلہِ مدینۃ المنورہس اندر پنٕنۍ قدمِ مبارک ٹھہرٲے محمد رسول اللہ صلی اللہ علیہ وسلم، اور گۄڈنِچ کٲم یۄس انجام دِژٕکھ، سۄ دِژٕکھ تعمیٖرِ مسجد، یتھ ناو پیوٚو مسجد نبوی، یۄس سب سے پہلی مسجد مدینہ منورہس اندر بناونہٕ آے، یتھ اندر کمہِ چیٖزٕچ گٔے نشرات؟ دنیاوی دینی تعلیٖمہِ ہُنٛد۔ اور آو أتھۍ مسجدِ اندر، أتھۍ مسجد نبویس اندر علم و عرفانُک درس دِنہٕ، تہذیب و تمدنُک درس دِنہٕ، اتحادُک درس دِنہٕ، اجتماعیتُک درس دِنہٕ، مساواتُک درس دِنہٕ، اخوتُک جذباتٕکۍ پروانہٕ آیہِ چڑھاونہٕ۔ معاشرٕ روٗد روز بہ روز منور سپدان امہِ تعلیٖم مبارکہٕ سۭتۍ، یۄس تعلیٖم مبارک کائناتس ٲسۍ گٲشراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور أسۍ ییٚلہِ تاریخ چھِ کران مطالعہ، امی مسجد نبوی اندر کم کم عظیم شخصیات درٛاے، امی مسجد اندر کم کم عظیم شخصیات درٛاے۔ اور یِہوٚے مسجد یتھ اندر اکھ عظیم اصلاح چھُ گژھان سٲنِس معاشرس۔ ییٚلہِ أتھۍ مسجد اندر اکھ انسان چھُ دٲخل گژھان، أتھۍ مسجد اندر یہِ چھُ پاک و صاف گٔژھِتھ نیران، یہِ چھُ باوضو کٔرِتھ گژھان، یہِ چھُ پننِس پانس زیب و زینت اختیار کٔرِتھ مسجد اندر دٲخل گژھان، ییٚتہِ زن أمِس اتحادُک ساروی کھۄتہٕ عظیم درس چھُ یِوان دِنہٕ۔ یِہوٚے مسجد چھِ سۄ یۄس مسجد اندر دٲخل گٔژھِتھ أکِس انسان سُنٛد حسد، بغض، کینہٕ سورُے چھُ ختم گژھان۔ اگرے دۄن باین پانہٕ ؤنۍ جھگڑٕ آسہِ اور نمازِ ہُنٛد وق ییٚلہِ واتان، ییٚلہِ یِم مسجد اندر دٲخل چھِ گژھان دۄشوے، یِم چھِ صفس اندر روزان کھڑا، یہِ چھُ گۄڈس سۭتۍ گۄڈ رلاوان، پھیٚکِس سۭتۍ پھیوٚک رلاوان، اور دِلس اندر یُس بغض، دِلس اندر یُس کینہٕ اوتام، یہِ سورُے کینہٕ چھُ دوٗر کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مسلمانو، یتھ بستی اندر یۄس یہِ عظیم کانفرنس چھِ، امیُک اکھ مقصد چھُ یہِ تہِ کہِ یہِ اللہ تعالیٰ سُنٛد گرٕ کرہُن تعمیٖر۔ اور أسۍ ییٚلہِ نظر ترٛاوو، یہِ اللہ تعالیٰ سُنٛد گرٕ تعمیٖر کرن وٲلۍ کم چھِ؟ قرآن مجیدن کوٚر بیان۔ یہِ بوٗزِو بشارت، ییٚتٮ۪ن چھِ علماء کرام، ییٚتٮ۪ن چھِ عظیم خطبا۔ تُہۍ کٔرِو یِہنٛدِ دہانہٕ تہِ انشاءاللہ سماعت کرنٕچ کوٗشش، مگر بشارت تھٲیزیو یاد، یہِ مسجد بناوٕنۍ تہٕ مسجد تعمیٖر کرٕنۍ یُس زن چھُ، سٲنِس معاشرس گژھِ اصلاح امہِ سۭتۍ حقیٖقی طور تمی انداز، یِتھ پٲٹھۍ اصلاح گوٚو ییٚلہِ مدینۃ المنورہس اندر پنٕنۍ قدم مبارک ٹھہرٲیِتھ مسجد نبوی گۄڈٕ کرنٲو تعمیٖر محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر قرآن مجید چھُ کران بیان سورہ توبہ کہِ حوالہٕ، انما یعمر مساجد اللہ۔ اللہ تعالیٰ سٕنٛز مسجد کم چھِ تعمیٖر کران؟ کم چھِ تعمیٖر کران اللہ تعالیٰ سٕنٛز مساجد؟ من آمن باللہ، یِمن اللہ تعالیٰ ہس پٮ۪ٹھ چھُ ایمان۔ أسۍ ییٚتٮ۪ن کۭتۍ وٕنکٮ۪س؟ کانٛہہ چھا سُہ اکھ یُس انکار کرِ کہِ مےٚ چھُنہٕ ایمان اللہ تعالیٰ ہس پٮ۪ٹھ؟ ہر کانٛہہ اکھ چھُ امیُک اعتراف کہِ مےٚ چھُ ایمان، میون رب، میون خالق کائنات، میون مالک حقیقی چھُ حضرت اللہ جل جلالہ و جل شانہ۔ یِمن تعمیٖر مسجد ہُنٛد اکھ مقصد چھُ یہِ تہِ، یِمن پٮ۪ٹھ گژھِ یِہوٚے تعلیٖم اُجاگر، کائناتس یی یِہوٚے بہا باونہٕ۔ یتھ زن مولوی صٲبن کوٚرمُت، جہانس سُے کُنُے معبوٗدِ یکتا۔ مسجد تعمیٖر کرنُک غرض اکھ چھُ یہِ تہِ، اتہِ گژھِ یِہوٚے پیغام اُجاگر، اتہِ روزِ یِہوٚے آواز گوٗنجان، جہانس سُے کُنُے معبوٗدِ یکتا۔ چھُ تس نِشی سارنٕے ہُنٛد حال حٲلی۔ کیٛاہ چھِ عبادت یِم کرن تس لا شریکس؟ چھِ عبادت یِم کرن تس لا شریکس۔ سۄ بدنی ٲسِتن یا آسہِ مٲلی۔ تِمن کیٛاہ ووٚن اسلامن؟ تِمن کیٛاہ آو لقب دِنہٕ؟ تِمے گٔے اہل ایمان، اہل اسلام۔ تِمے گٔے اہل ایمان، اہل اسلام۔ عبادت یِم کرن از شرک خٲلی۔ کیازِ؟ حرام آمُت چھُ جنت مشرکن پٮ۪ٹھ۔ سُہ مشرک آسہِ جُبہٕ شہری یا جبلی۔ انما یعمر مساجد اللہ۔ اللہ تعالیٰ سٕنٛز مسجد کم چھِ تعمیٖر کران؟ من آمن باللہ والیوم الآخر۔ یِم اللہ تعالیٰ ہس پٮ۪ٹھ آسن ایمان تھاوان، بیٚیہِ آسن ایمان تھاوان کتھ پٮ۪ٹھ؟ ٲخرت کِس دۄہس پٮ۪ٹھ۔ واقام الصلاۃ، بیٚیہِ آسن نماز کران قٲیِم۔ وآتى الزکاۃ، بیٚیہِ آسن زکوٰۃ ادا کران۔ ولم یخش الا اللہ، اللہ تعالیٰ ہس ورٲے آسہِ نہٕ یِمن کٲنٛسہِ ہُنٛد خوف۔ فعسیٰ اولئک ان یکونوا من المہتدین۔ فعسیٰ، امید چھِ یِمے لوٗکھ چھِ ہدایت یافتہٕ، یِمے لوٗکھ چھِ ہدایت یافتہٕ۔ بوٗزِو بشارت کیٛاہ بوزنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ من بنى للہ مسجدا یبتغی بہ وجہ اللہ۔ بخاری کتاب الصلاۃ کے حوالہ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم بروایت عثمان رضی اللہ تعالیٰ عنہ۔ عثمان کرن بیان رضی اللہ تعالیٰ عنہ، دپان، مےٚ بوٗز، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، من بنى للہ مسجدا یبتغی بہ وجہ اللہ۔ ییٚمۍ زن اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ بنٲو مسجد، ییٚمۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ بنٲو مسجد، بنى اللہ لہ مثلہ فی الجنہ۔ یُتھُے ہیوٗ گرٕ بنایہِ أمۍ سٕنٛدِ خٲطرٕ جنتس اندر ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اوے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو سعید رضی اللہ تعالیٰ عنہ کہ فرمو رسول اکرم صلی اللہ علیہ وسلم، اگر تۄہہِ کانٛہہ شخص وٕچھُن مسجد اندر یُن گژھنُک عادی، أمۍ سٕنٛدِ ایٖمانٕچ دِیِو گوٲہی، أمۍ سٕنٛدِ ایٖمانٕچ دِیِو گوٲہی۔ کیازِ اللہ تعالیٰ چھُ فرماوان، اللہ تعالیٰ سٕنٛدِ مسجد چھِ تِمے لوٗکھ آباد کران، تعمیٖر کران، یِم زن اللہ تعالیٰ ہس پٮ۪ٹھ، یِم زن آخرت کِس دۄہس پٮ۪ٹھ چھِ ایٖمان تھاوان۔ ساروی کھۄتہٕ عظیٖم صدقہ جاریہ۔ أسۍ ییٚلہِ وٕچھو کائناتس اندر یۄس پیغمبرو پتھ کُن پنٕنۍ کٲم ترٲومٕژ، سۄ کٲم کیٛاہ چھِ؟ سۄ کٲم تہِ چھِ تعمیٖر مساجد۔ تمام انبیاء کرامو چھِ کٔرمٕژ یہِ مسجد تعمیٖر۔ ساروی کھۄتہٕ عظیٖم پننہِ دولتُک مصرف چھُ تعمیٖر مسجد۔ تِکیازِ أتی یِیہِ سٲنِس معاشرس اصلٲحی پروگرام بخشنہٕ، أتی گژھِ سٲنِس معاشرس اصلاح، أتی میلہِ مساواتُک درس، أتی میلہِ اتحادُک درس، أتی میلہِ اتفاقُک درس، أتی میلہِ محبتُک درس، أتی میلہِ مودتُک درس، أتی یِیہِ ہر کُنہِ بُرٲیی متعلق باونہٕ درس دِنہٕ۔ أے چھِ سۄ عظیٖم جگہ ییٚتہِ زن قرآنِ مجیدٕکۍ نصوص، ییٚتہِ زن قرآنِ مجیدٕکۍ دروس یِن بوزناونہٕ۔ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، یہِ عظیٖم جماعت، رب العالمینن یۄس تِمن اعلیٰ تہٕ ارفع مقام کوٚر عطا، تِہُنٛد روزن جاے ٲس، تِم ٲسۍ ہر لمحہ پنُن رۄخ أتھۍ مسجد کُنُے تھاوان، أتھۍ مسجد کُنُے تھاوان۔ اوے چھُ ضروٗرت اسہِ، ییٚتھٮ۪ن یہِ عظیٖم کانفرنس چھِ اسہِ یِمنٕے چیٖزن کُن اشارٕ کران۔ ؤلِو پتھ کُن ترٛاوو کینٛژھا، ؤلِو پتھ کُن تھاوو پننہِ خٲطرٕ کینٛہہ صدقہ جاریہ۔ مسجد ہٕنٛز اہمیت، امِچ قدر و منزلت چھِ أکِس مسلمانس پہچانٕنۍ، خاص اہتمام کرُن، پنُن وافر مال یُس رۄبن عطا کوٚرمُت آسہِ، امہِ مالہٕ اندرٕ اتھ مسجد خٲطرٕ کرُن خرٕچ۔ اور از چھِ یتھ بستی منٛز روزن والٮ۪ن ایمان والٮ۪ن امتحان۔ از چھُ امتحان۔ کُس امتحان؟ از چھُ یِہنٛدِس ایمانس امتحان۔ از وٕچھِ، از کوٗتاہ چھُ یتھ بستی ہٕنٛدٮ۪ن لوٗکن اندر ایمان پختہٕ۔ ٲخری حدیث مبارک بوٗزِو۔ مومن یِمو اعمالو، یِمو نیکین ہُنٛد ثواب أمِس موتہٕ پتہٕ تہِ موجود روزِ، موت مرنہٕ پتہٕ تہِ أمِس میلان روزِ۔ بوٗزِو کیٛاہ فرمو رسول اکرم صلی اللہ علیہ وسلم، علما علمہ و نشرہ، علم یُس زن أمۍ ہیٚچھنومُت آسہِ، ییٚمہِ علمٕچ أمۍ امِچ نشر و اشاعت آسن کٔرمٕژ، وولدا صالحا ترکہ، بیٚیہِ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم نیک اولاد یُس أمۍ پانس پتھ کُن آسہِ ترٛوومُت، ومصحفا ورثہ، سُہ مصحف یُس زن أمۍ پننہِ ورثہٕ اندرٕ آسہِ ترٛوومُت، او مسجدا بناہ، یا مسجد، یۄس مسجد أمۍ بنٲومٕژ آسہِ۔ یہِ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم۔ او بیتا لابن السبیل بناہ، یا سُہ گرٕ یُس زن أمۍ کٲنٛسہِ مسافر سٕنٛدِ خٲطرٕ آسہِ بنوومُت۔ او نہرا اجریٰ، یا سۄ نہر یۄس زن أمۍ جٲری آسہِ کٔرمٕژ، یا سُہ صدقہٕ یُس زن أمۍ پننہِ تندرستی اندر یا پننہِ زندگی منٛز پننہِ مالہٕ اندر آسہِ کوٚڑمُت۔ یِمن سارنٕے چیٖزن ہُنٛد ثواب روزِ أمِس مرنہٕ پتہٕ تہِ أمۍ سٕنٛدِس نامہ اعمالس جٲری۔ مسلمانو، یِہوٚے چیٖز چھُ کرٕنۍ کوٗشِشن۔ کیٛاہ؟ ییٚمہِ ساتہٕ یِم دُنیا اندرٕ نیرو، تمہِ آخرتٕچ کرو تیٲری، یتھ آخرتس اندر یِم چیٖز بکار لگہِ۔ کیازِ کہِ یہِ دُنیا یُس زن چھُ، یہِ چھُ دھوکُک سامان۔ یہِ دُنیا یُس زن چھُ، یہِ چھُ صرف لہو لہب، یہِ چھُ کھیل تماشا، یہِ چھُ دہلو بہلاوا۔ مگر بہتریٖن گرٕ چھُ ٲخرتُک یہِ گرٕ، بہتریٖن گرٕ چھُ ٲخرتُک یہِ گرٕ۔ تمِچ کرو تیٲری ییٚتھۍ دُنیاہس اندر۔ اللہ تعالیٰ ہس کرو دعا، پروردگار، یِم بیمار چھِ تِمن کر شفا۔ رۄبا، یِم بیمار چھِ تِمن کر شفا۔ یتھ بستی اندر چھِ واریاہ، زانہوکھ تہِ زانن تہِ، رۄبا، تِہنٛدۍ ہم تہٕ غم کر دوٗر۔ ییٚمہِ بستی ہُنٛد اکھ بیمار، وُنہِ اوس مےٚ اکھ صاحب فونس پٮ۪ٹھ کران، دوٚپُن، تٔمِس حظ چھِ کِڈنی ہٕنٛز پرابلم۔ رۄبس کرو دعا، اے عرشِ مجید کہِ آگہٕ، اسہِ چھُ ایمان، ژٕے چھُکھ تکلیف تراون وول، ژٕے چھُکھ تکلیف دوٗر کرن وول۔ دوٚپُن، تِمن اوس، دوٚپ، أسۍ چھِ واریاہ زیادٕ پریشان، اَتہِ حظ کرنٲیزیو دعا، اللہ تعالیٰ کٔرِن تِہُنٛد سُہ ہم تہٕ غم دوٗر، تٔمِس بیمارس تہِ کٔرِن شفا یٲبی عطا پروردگار، ییٚتہِ نیرنہٕ برونٛہٕے کٔرِنس شفا رب العالمین۔ یِم ییٚمہِ بستی اندر درٛامٕتۍ چھِ، بُزرگو اندرٕ، ماجو اندرٕ، کوریو اندرٕ، ہمشیرو اندرٕ، اللہ تعالیٰ ہس کرو دعا، رۄبا، تِمن سارنٕے کر مغفرت، تِمن کر جنت الفردوس عطا۔ یِم سہو خطا آسن، تِم کر معاف۔ ژٕے چھُکھ سہو خطا معاف کرن وول، ژٕے چھُکھ گۄناہ معاف کرن وول، ژٕے چھُکھ خطا معاف کرن وول۔ پروردگار، سٲنۍ خطا کر معاف۔ یِمن والدین درٛامٕتۍ، تِہنٛدٮ۪ن والدینن مغفرت۔ یِمن اقاربو اندر درٛامٕتۍ کانٛہہ، رۄبا، تِمن کر مغفرت۔ میٲنِس مٲلِس تہِ کر مغفرت، میٲنِس بٲیِس تہِ کر مغفرت۔ رۄب کٔرِن تمام بیمارن شفا، بے اولادن کٔرِن اولاد عطا۔ پروردگارا، بے روزگارن کر وسعت روزی عطا، حلال روزی کرُکھ عطا۔ سانٮ۪ن علماہن کر حفاظت، سانٮ۪ن خطباہن کر حفاظت۔ أقول قولي هذا وأستغفر الله لسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. ما قلت صحيحا فمن الله ومن أخطأت مني فمن الشيطان الرجيم. السلام عليكم ورحمة الله وبركاته.